تۄہہِ حظ چھُسو بہٕ سیوٚد وَنان یارٕ، اَسہِ آسہِ ہا قیامتُک دۄہ چھُٹی یارٕ۔ تُہۍ اگر پَتہ چھُو، تیٚلہِ حظ ؤنِو سَر سیوٚد، تُہۍ حظ چھِو وَنان کیٛاہ تام۔ یہِ کُس کوسچن چھُکھ ژٕ گوٚبُر کران؟ ژےٚ چھُے نا سمجھ یِوان أکۍ وَننُک؟ سَر، تُہۍ حظ ؤنِو مےٚ سیوٚد، قیامتُک دۄہ آسہِ اَسہِ چھُٹی کِنہٕ نہ یارٕ؟ مےٚ حظ چھُ مَسہِ ہُنٛد گژھُن، مےٚ حظ گوٚو دٮ۪ماغ خراب یارٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسان ٹھیٖک۔ دوستو، آز چھِ اَسہِ رشید صٲبَس کَرٕنۍ پرینک کال، یُس ایجوکیشن ڈپارٹمنٹَس منٛز چھِ۔ دوستو، أمِس وَنہٕ بہٕ پرینک کالہِ منٛز کہِ اَسہِ آسہِ ہا قیامتُک دۄہ چھُٹی کِنہٕ نہ۔ أسۍ وٕچھو یہِ کیٛاہ وَنہِ اورٕ۔ تو دوستو، ویڈیو کٔرۍزیو نہٕ سکِپ کینٛہہ۔ تو let's start the video. السلام علیکم رشید صٲب۔ وعلیکم السلام۔ سر، ٹھیٖک چھِو حظ؟ اہن حظ آ، ٹھیٖک۔ تُہۍ چھِو ٹھیٖک؟ بس ٹھیٖک۔ رشید صٲب چھِو حظ؟ اہن حظ آ، تُہۍ کٕم چھِو؟ سر، تُہی چھِو نہ حظ ایجوکیشن ڈپارٹمنٹ، چھِو نہ حظ تُہی زیرہ زِٹھۍ؟ اہن حظ آ، بٕے چھُس۔ تُہۍ کٕم چھِو؟ مےٚ چھُنہٕ واللہ یقیٖنٕے گژھان، مےٚ کَتہِ یہِ کرٛوم پٮ۪ٹھ نمبر، مےٚ ووٚن اَتھ گژھی نہٕ سر کال۔ اچھا، کیٛازِ، خٲرٕے اوسا؟ سر، بہٕ حظ چھُس کۄپوارِ پٮ۪ٹھ حظ۔ اچھا۔ تۄہہِ چھُو حظ آسان سٲرٕے انفارمیشن، کَمہِ دۄہ آسہِ چھُٹی، کَمہِ دۄہ آسہِ نہٕ چھُٹی کینٛہہ سکوٗلن حظ؟ اَوے، کیٛازِ، تۄہہِ کیٛاہ اوسوٕ کَرُن؟ سر، تُہۍ حظ ؤنِو مےٚ یہِ، اَسہِ آسہِ حظ قیامتُک دۄہ چھُٹی کِنہٕ نہ؟ کیٛاہ چھِو وَنان؟ سر، اَسہِ آسہِ حظ قیامتُک دۄہ چھُٹی؟ قیامتٕکۍ دۄہ؟ اہن حظ، آ۔ ہے، کیٛاہ فضوٗل بکواس چھِو وَنان؟ تُہۍ کٕم چھِو؟ ہاں، ہیلو۔ آ سر، ؤنِو حظ۔ کیٛاہ وَنان ژٕ؟ کیٛاہ وَنان؟ یہِ مےٚ بوز نہٕ کِہیٖنۍ۔ ژٕ کیٛاہ بکواس حظ چھُ وَنان؟ تۄہہِ کَس کوٚروٕ فون؟ سر، تُہی چھِو نہ حظ رشید صٲب، یُس ایجوکیشن ڈپارٹمنٹس پٮ۪ٹھ چھِ؟ اَوے، بہٕ حظ چھُس۔ تُہۍ کیٛاہ، تُہۍ چھِو کٕم بیٹا؟ تُہۍ کیٛاہ چھِو یَژھان؟ کیٛاہ چھِو تُہۍ؟ مےٚ چھُنہٕ سمجھ یِوان۔ سر، بہٕ حظ چھُس کۄپوارِ روزان حظ۔ مےٚ کوٚڑ کرٛوم پٮ۪ٹھ چون نمبر۔ یہِ کیٛاہ کوسچن چھِو تُہۍ کران؟ قیامتٕکۍ دۄہ چھا چھُٹی کِنہٕ نہ؟ سر، تُہۍ حظ ؤنِو مےٚ گۄڈٕنٮ۪تھ، تۄہہِ چھُو نہ حظ مگر پتہ آسان کَمہِ دۄہ آسہِ چھُٹی سکوٗلن، کَمہِ دۄہ چھُنہٕ آسان کِہیٖنۍ؟ ہے، یورٕ کۄس تام حظ فون کران، دَپان چھِ قیامتٕکۍ دۄہ چھا چھُٹی آسان؟ کیٛاہ وَنہٕ بہٕ آز کِنہٕ؟ آ، گوٚبُر، تَمہِ دۄہ آسہِ چھُٹی، گژھ ژٕ خۄش۔ گۄڈٕ اوٚنوٕ نا تُہۍ، یورٕ اوٚنوٕ نا تۄہہِ چھُٹی کٔرۍ کٔرۍ ییٖژاہ چھُٹی، ہے مَنایوٕ تۄہہِ لاک ڈاوُنٕچ چھُٹی، ہے مَنووٕ تۄہہِ ہرتالٕچ، مسا مسا گٔیو یِم سکوٗل یَلہٕ۔ سر، یہِ چھِ حظ کنفٲرٕم تَمہِ دۄہ آسہِ اَسہِ چھُٹی؟ اَدٕ کیٛاہ آسہِ تَمہِ دۄہ؟ سورُے دُنیا ہے ؤڑِتھ، ژٕ کَتہِ روزَکھ ییٚتی؟ سر، وۄنۍ حظ پَتہٕ وق گژھیو تۄہہِ، یہِ چھِ حظ کنفٲرٕم تَمہِ دۄہ آسہِ چھُٹی اَسہِ سکوٗلَن؟ کیٛاہ وق گژھِ مطلب؟ تُہۍ کیٛاہ چھِو بیٹا، تُہۍ چھِو روزان کَتہِ چھِو تُہۍ بیٹا، تۄہہِ کیٛاہ چھُ ناو؟ سر، مےٚ حظ ناو بِلال، بہٕ حظ چھُس کۄپوارِ روزان۔ بِلال؟ اہن حظ، آ، مےٚ حظ اوس تَمہِ دۄہ ایٚکچُؤلی مَسہِ ہُنٛد گژھُن، مےٚ حظ اوس سر مَسہِ ہُنٛد گژھُن۔ پاگل بہٕ کٔرِتھ۔ سر، مےٚ حظ اوس تَمہِ دۄہ مَسہِ ہُنٛد گژھُن، تَوَے مےٚ ووٚن یُس ایجوکیشنَس پٮ۪ٹھ آسہِ، أمۍ سٕے کَرٕ بہٕ فون یارٕ۔ مےٚ لیوٚکھ کرٛوم کِنۍ، اَتہِ درٛاو چون نمبر، اَتہِ اوس لیٖکھِتھ رشید صٲب یارٕ۔ مےٚ ووٚن رشید صٲبَس وَنہٕ بہٕ یارٕ، تَمہِ دۄہ آسہِ ہا پَزی اَسہِ چھُٹی قیامتٕکۍ دۄہ کِنہٕ نہ؟ کیٛاہ قیامتٕکۍ دۄہ آسہِ ہا چھُٹی؟ تُہۍ کیٛاہ کوسچن چھِو؟ تَمہِ دۄہ کوٚت مَسہِ ہُنٛد گژھکھ ژٕ گوٚبُر؟ ژٕ روزان کَتہِ چھُکھ گۄڈٕ؟ مےٚ چھَنہٕ سمجھ یِوان، یِتھۍ کوسچن چھُکھ ژٕ کران۔ سر، تۄہہِ ووٚنوٕ نہ حظ تَمہِ دۄہ آسہِ چھُٹی، یہِ چھِ حظ مگر کنفٲرٕم؟ بہٕ حظ گژھٕ ہا تَمہِ دۄہ تیٚلہِ مَسہِ ہُنٛد۔ ژےٚ چھُے نا دٮ۪ماغ چھُو نا تۄہہِ کٲم کران، مطلب پَنُن؟ تۄہہِ پاگل ژھُنوس بہٕ کٔرِتھ، مےٚ چھُ اوترٕ پٮ۪ٹھ جماعت اکھ فون کران۔ سر۔ یہِ نمبر کَتہِ اوٚنوٕ تۄہہِ میون؟ یہِ نمبر کٔمۍ کوٚر وایرل؟ مےٚ چھُنہٕ سمجھ یِوان۔ سر، یہِ حظ درٛاو کرٛوم پٮ۪ٹھ، مےٚ لیوٚکھ یِتھ پٲٹھۍ ایجوکیشنَس یُس بوٚڑ چھُ پٮ۪ٹھ حظ، پٮ۪ٹھ تھوٚد، تٔمۍ سُنٛدُے نمبر گژھِ نیرُن۔ اَتہِ درٛاو چون، اَتہِ اوس لیٖکھِتھ رشید صٲب چھُ یہِ۔ تُہی چھِو نہ حظ رشید صٲب؟ آ، بٕے حظ چھُس رشید صٲب حظ، بٕے، مےٚ بوٗز تہِ۔ تُہی چھِو نہ حظ ایجوکیشن ڈپارٹمنٹَس منٛز؟ بٕے چھُس، بٕے۔ کیٛاہ فضوٗل کوسچن۔ تۄہہِ چھُو نہ حظ آسان پتہ کَمہِ دۄہ آسہِ چھُٹی، کَمہِ دۄہ آسہِ نہٕ کینٛہہ؟ ہے، اَنا بیٹا، بیٹا، بات سنو آپ میری۔ یہِ چھِ آسان پتہ کَمہِ دۄہ آسہِ چھُٹی، مگر یہِ کُس کوسچن چھُو کران تُہۍ؟ یہِ قیامتٕکۍ دۄہ آسہِ ہا چھُٹی؟ ہے، تُہۍ چھِو پانے وَنان، اَسہِ چھِ سورُے آسان پتہ کَمہِ دۄہ آسہِ چھُٹی، اَتی چھِو تُہۍ وَنان، یہِ کُس کوسچن چھُو کران؟ تُہۍ حظ ؤنِو مےٚ سیوٚد، مےٚ حظ اوس واللہ تَمہِ دۄہ مَسہِ ہُنٛد گژھُن یارٕ۔ کیٛاہ چھُ بیٹا، ژٕ کیٛاہ چھُے ناو، ژٕ کیٛاہ چھُے فُل ناو، ژٕ وَن ژٕ۔ سر، مےٚ حظ چھُ ناو بِلال احمد بٹ۔ بِلال احمد بٹ۔ کَتھ سکوٗلَس چھِو پَران تُہۍ؟ کٔژمہِ جمٲژ چھِو تُہۍ؟ بہٕ حظ پَران ایٹتھَس سر۔ ایٹتھَس۔ سر، اَکھ مِنٹ، ژٕ کر صبر، یہِ کر چیک یہِ چون یہِ ریکارڈ۔ سر، کیٛازِ حظ، مطلب؟ نہ، تہٕ یہِ فضوٗل کوسچن کیٛازِ چھُ؟ یہِ نمبر کَتہِ اوٚنوٕ تۄہہِ میون؟ یِتھۍ فضوٗل کوسچن چھُ کران، ژٕ ژھٕنَتھ بہٕ یارٕ یہِ کٔرِتھ ڈِسکرٛمنیٹ ییٚتہِ۔ سر، ڈِسکرٛمنیٹ نہ حظ کینٛہہ، تُہۍ حظ بوٗزِو گۄڈٕنٮ۪تھ میٛٲنۍ کَتھ۔ سر، تُہۍ چھِو نہ حظ مگر انفارمیشن دِوان؟ تۄہہِ حظ چھُسو بہٕ سیوٚد وَنان یارٕ، اَسہِ آسہِ ہا قیامتُک دۄہ چھُٹی یارٕ۔ تُہۍ اگر پتہ چھُو، تیٚلہِ حظ ؤنِو سر سیوٚد، تُہۍ حظ چھِو وَنان کیٛاہ تام۔ یہِ کُس کوسچن چھُکھ ژٕ گوٚبُر کران؟ ژےٚ چھُے نا سمجھ یِوان أکۍ وَننُک؟ ژٕ وَن مےٚ یہِ ناو پَنُن، نہ، یہِ کیٛاہ ناو وَنان ژٕ؟ سر، ناو نہ حظ، تۄہہِ کیٛاہ حظ چھُ؟ سرٹِفِکیٹ کرناوَے بہٕ ژےٚ اَتہِ۔ کَتھ سکوٗلَس چھُکھ پَران ژٕ اَتہِ؟ سر، تُہۍ حظ ؤنِو مےٚ سیوٚد، قیامتُک دۄہ آسہِ اَسہِ چھُٹی کِنہٕ نہ یار؟ مےٚ حظ چھُ مَسہِ ہُنٛد گژھُن، مےٚ حظ گوٚو دِماغ خراب یار۔ یہِ کُس فضوٗل کوسچن چھُکھ ژٕ کران؟ سر، مےٚ حظ گوٚو تقریٖباً ؤری گژھان ضایع مَسہِ ہُنٛد۔ اَسہِ کَتھ چھُکھ ژٕ کران پریشان وٕنکیٚنَس؟ یَتھ ٹایمَس فون کران، مسا ترٛٲیِکھ أسۍ آفسہٕ پٮ۪ٹھ وۄنۍ یَلہٕ۔ وۄنۍ چھِو تُہۍ پریشٲنی تُلان۔ تُہۍ دِیِو نا اَسہِ چینہٕ سۭتۍ بیٚہنہٕ۔ سر، اَسہِ چھِ حظ، تُہۍ حظ ؤنِو سیوٚد یوکُن بوٗزِو حظ، تُہۍ چھِو نہٕ حظ اَتھ ایجوکیشن ڈِپارٹمنٹَس منٛز پٮ۪ٹھٕ آسان؟ بٕے حظ چھُس، مےٚ ووٚن وۄنۍ کٔژِ لَٹہِ۔ رشیٖد صٲب چھِو نہٕ حظ تُہۍ، رشیٖد صٲب؟ بٕے چھُس، بٕے۔ تۄہہِ چھُو نہٕ حظ آسان یہِ پَتہ چھُٹی کر چھِ آسان سکوٗلَن؟ تۄہہِ گوٚبُر پَر سبق وقتَس پٮ۪ٹھ، کیٛاہ بَنیو تۄہہِ؟ سر، تُہۍ حظ ؤنِو مےٚ سیوٚد یار، اَسہِ آسیا قیامتُک دۄہ چھُٹی کِنہٕ نہ؟ تۄہہِ آسیو چھُٹی، تۄہہِ آسیو چھُٹی، تُہۍ مہ رٔٹِو ٹٮ۪نشَن، تۄہہِ کوٚرُس پریشان بہٕ۔ وۄنۍ حظ پَتہٕ آسیو نہٕ کِہیٖنۍ، پَتہٕ گژھِ وۄکھ۔ نہ، نہ، تۄہہِ آسیو چھُٹی۔ مگر مےٚ مہٕ تُلِو توس کہِ بہٕ ژھٕنَتھ وۄنۍ ییٚتی ڈِسکرٛمنیٹ کٔرِتھ، بہٕ دِمَے یہِ بیڈ سرٹِفِکیٹ۔ ژٕ ناو کیٛاہ چھُے؟ ژٕ وَن مےٚ ناو۔ سر، ناو نہٕ حظ، تُہۍ حظ بوٗزِو گۄڈٕنٮ۪تھ یوکُن۔ ژٕ وَن مےٚ ناو تُلا، ژٕ کیٛاہ چھُکھ، کَتہِ پٮ۪ٹھ چھُکھ؟ ژٕ کَتہِ چھُکھ روزان؟ سر، بہٕ حظ روزان کۄپوارِ۔ کۄپوارِ کَتھ جایہِ چھُکھ روزان کۄپوارِ ژٕ؟ سر، بہٕ حظ پرٛاپر کۄپوارِ روزان۔ تُہۍ کَر چَک ییٚتٮ۪ن۔ سر، سر۔ نہ، ژٕ ناو وَن مےٚ پَنُن، بہٕ کَرناوَے نمبرَس پٮ۪ٹھ نَتہٕ۔ سر، یوکُن حظ بوٗزِو۔ بہٕ ژَٹناوَے FIR نمبرَس پٮ۪ٹھ، ژٕ وَن جلدی وَن ناو، ناو وَن۔ سر، سر، یوکُن حظ بوٗزِو، تُہۍ چھِو نہٕ۔ مےٚ چھُ اوترٕ پٮ۪ٹھ فون یِوان، گۄڈٕ چھُ اَکھ سر، سر، تُہۍ حظ بوٗزِو وۄنۍ حظ میٛٲنۍ کَتھ، تُہۍ حظ لٔگِو شورنہِ سر۔ نہ، نہ، یہِ کیٛاہ بکواس چھُو نا تُہۍ کران؟ اوترٕ پٮ۪ٹھ کٔرِکھ مےٚ مغز مارٕچ سیشن والٮ۪و، اَسہِ گوٚوا مارٕچ سیشن، اَسہِ گوٚوا کیٛاہ تام۔ تہٕ مےٚ کَتھ کٔڑِو تُہۍ کَن؟ سر، تَتھ منٛز چھُس بہٕ ذِمہٕ وار سر، سوری۔ ایٚکچُلی سر، سر، گۄڈٕنٮ۪تھ حظ بوٗزِو، بہٕ حظ اوسُس۔ سر، فون تام تُلنہٕ خٲطرٕ گوٚبُر۔ سر، یوکُن حظ۔ نہ، ژٕ وَن ناو مےٚ پَنُن، تہٕ یِتھَے پٲٹھۍ۔ سر، سر، سوری یار، سر، بہٕ حظ اوسُس وَنان۔ ژٕ وَن ناو مےٚ، ژٕ ژھٕناوَتھ بہٕ صُبحَس یہِ اَتہِ بیڈ سرٹِفِکیٹ دِتھ۔ بہٕ گوٚو نا آف آفسہٕ پٮ۪ٹھ، بہٕ گژھٕ ہا اَتی آسُن، ژٕ کَرناوَتھ بہٕ وٕنکیٚنسٕے بنٛد۔ سر، بہٕ حظ اوسُس ایٚکچُلی سر پرینک کال کران سر۔ کیٛاہ پرینک کال؟ یہِ کیٛاہ مطلب گوٚو؟ تۄہہِ کیٛاہ نوٚوُے دندا چھُو یہِ پرینک کال تُلمُت وۄنۍ؟ یہِ کیٛاہ پرینک کال گوٚو، کیٛاہ یہِ پرینک کال؟ سر، ایٚکچُلی چھُس بہٕ یوٗٹیوٗبر یار، مےٚ حظ۔ اَدٕ ژٕ چھُکھ یوٗٹیوٗبر، ژٕ چھُکھ، اَسہِ کیٛاہ چھُ تَتھ سۭتۍ؟ ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ چھُکھ مےٚ پریشٲنی تُلان یَتھ ٹایمَس؟ مےٚ اگر آفسَس پٮ۪ٹھ مسا گوٚو آف وٕنکیٚنَس، أسۍ ترٛٲیِکھ یَلہٕ، أسۍ چھِ تھٔکِتھ ہٲرِتھ یِوان بیٚہوان گَرِ وٕنکیٚنَس فیملی منٛز، تُہۍ چھِو مغز کَڑان مےٚ۔ سر، سوری سر، سر، I understand سر، غلطی حظ گٔے، بہٕ حظ چھُسو وَنان سوری یار، بہٕ حظ چھُس ایٚکچُلی اَکھ یوٗٹیوٗبر، مےٚ حظ کَریمو تۄہہِ پرینک کال، معٲفی حظ دیٖزیو سر۔ کیٛاہ پرینک کال کیٛاہ؟ یہِ کیٛاہ، اگر ژٕ، کیٛاہ وَنہٕ بہٕ آز کٮ۪ن یِمَن جوانَن، یِمَن کٔشیٖرِ ہِنٛدۍ، کیٛاہ بَنیو تۄہہِ؟ سر، سر، معٲفی حظ دیٖزیو، مےٚ باسان تۄہہِ لوٚگوُ دِلَس۔ کوسچنَس چٲنِس پٮ۪ٹھ، یہِ کوسچن کیٛاہ کوٚرُتھ؟ سر، فنی تہِ اوس نہٕ حظ اَکہِ حساب؟ فنی اوس گوٚبُر، مگر یہِ چھِ پریشٲنی چھِنہ وۄتھان یار۔ تُہۍ سوٗنٛچِو پانہٕ، أسۍ چھِ تھٔکِتھ یِوان دۄہَس۔ اہن حظ سر، تھوڑا کوٚرُو نہٕ حظ تۄہہِ تہِ اینٹرٹین۔ اللہ یار، ژھٕن حظ بَلاے، کیٛاہ وَنہٕ بہٕ، وۄنۍ چھُم لۄکٕٹۍ تُہۍ، نَتہٕ بہٕ ژھٕنہٕ بَلاے ڈِسکرٛمنیٹ ییٚتہِ کٔرِتھ، کیٛاہ وَنَے بہٕ ژےٚ وۄنۍ؟ سر، سوری یار، سر، بہٕ ہٮ۪کہٕ حظ یہِ اَپلوڈ کٔرِتھ یوٗٹیوٗبَس پٮ۪ٹھ بیٚیہِ فیس بُک پیجَس پٮ۪ٹھ، اگر تُہۍ پٔرمِشن حظ دِیِو سر؟ اَپلوڈ ہا گژھِ کَرٕ وۄنۍ، وۄنۍ کیٛاہ وَنَے، وۄنۍ چھِ ژےٚ لوگُتھ اورٕ کوسچنٕے ژھُنُتھ ژٕ یُتھ کٔرِتھ، بہٕ گوٚوُس پریشان پانہٕ، بہٕ لوٚگُس، بہٕ چھُس کَلہٕ دَگان پانَس، مےٚ چھِ یورٕ کِنۍ یِم فرٛٮ۪نٛڈ آمٕتۍ حظ، زَن تہِ چھِ آسان دَپان، یہِ کُس بَلاے گوٚو اَتہِ؟ سر، غلطی حظ گٔے، اَکہِ حساب حظ کوٚروٕ تۄہہِ تہِ اینٹرٹین، تُہۍ گٔیِو تھوڑا خۄش، تۄہہِ کوٚروٕ تھوڑا اینٹرٹین۔ چلو، ژھٕنُس وۄنۍ بَلاے، کیٛاہ چھِ کَرُن ژےٚ تہٕ یہِ گژھِ نہٕ کَرُن کینٛہہ، مگر یِتھ پٲٹھۍ گژھِ، گۄڈٕ گژھِ وَنُن تیٚلہِ۔ اَتھ چھا یِتھ پٲٹھۍ چھُنہٕ آسان کَرُن یہِ۔ سر، تیٚلہِ حظ ؤنِو کَتھ اَکھ۔ آ، ؤنِو۔ اَسہِ آسہِ حظ تَمہِ دۄہ پَزی چھُٹی قیامتٕکۍ دۄہ؟ ہے، کیٛاہ ژٕ چھُکھ نا وۄنۍ تہِ سوٚدران، کیٛاہ بَنیو تۄہہِ؟ پاگل حظ کوٚرُس۔ سر، بہٕ ہٮ۪کہٕ حظ وۄنۍ اَپلوڈ کٔرِتھ؟ چلو، کر، کر۔ ٹھیٖک حظ گوٚو، سر۔ یِتھ پٲٹھۍ ٲسۍ زَن کران۔ گۄڈٕ گژھِ وَنُن تیٚلہِ مےٚ چھُ یہِ کَرُن، تیٚلہِ سُہ چھُ الگ سوال آسان، یہِ گژھِ نہٕ یِتھ پٲٹھۍ کَرُن۔ یہِ پریشٲنی آسان، وَلہٕ چل ژھٕنُس بَلاے، وۄنۍ چھُ لۄکُٹ تُہۍ تہِ۔ ٹھیٖک حظ گوٚو، سر، السلام علیکم۔ چلو، السلام۔ وعلیکم السلام۔